صلی اللہ علیک یا رسول اللہ وسلم۔ اللہ صلی اللہ علیک یا رسول اللہ۔ طبیبا زندگی گٔے ضایع خانہ، بٮ۪مارس خبرِ پرٛانہِ مایہِ خانہ۔ صلی اللہ، اللہ۔ مکُک ون یا مدینُک لال ون یا، ژٕ چھُکھ کُل عالمن ہُنٛد سایہِ خانہ۔ اللہ صلی اللہ۔ مدینس منٛز کٔرِتھ سۄنہٕ سٲے سٲری، غریٖبن بۄچھِ کُس ژٔلرایہِ۔ اللہ۔ اللہ صلی اللہ۔ وصلی اللہ وسلم علی سیدنا محمد وعلی آلہ واصحابہ اجمعین۔ مولودس درمیان لائیو وغیرہ سورُے بند۔ پنٕنۍ پنٕنۍ موبایل تھٲیزیو بند۔ اللہ تبارک و تعالیٰ تھٲیِن قبول۔ لائیو آسہِ چلان، مولودس درمیان چھُ لائیو کرُن بند۔ اللہ تبارک و تعالیٰ کَرِ قبول پننہِ بارگاہہِ منٛز۔ رب العالمین ہاوِ بہار، کامیاب کَرِ پروردگار انشاءاللہ۔ جان کوتاہ جاہان جانان رحمت لل۔ جان کوتاہ جاہان جان رحمت لل۔ مہربان فخرِ گلستان رحمت لل۔ مہربان فخر۔ بۄچھِ ہتن کھیاوان تہٕ چاوان پانہٕ روزان روزٕ دار۔ بۄچھِ ہتن کھیاوان تہٕ چاوان۔ فاقگی ہُنٛد شکن پاوان رحمت للعالم۔ فاقگی ہُنٛد جان کوتاہ جان رحمت لل۔ یُس دوا تس نِش ژھاران، تس بنان دادِ دوا۔ یُس دوا تس، تس بنان۔ بس شفاعتُک جام چاہ رحمت۔ بس شفاعتُک۔ جان کوتاہ۔ بڑِ بڑِ چھی پٔژھِس آرام تھاو، خرق وتھرُن چھِس کران، چھی پٔژھِس آرام تھاو۔ پان میٚژِ پٮ۪ٹھ ڈاپھ ترٛاو۔ جان کوتاہ جان۔ پروردگار سون یہِ پرُن قبول۔ مولا ییٚتہِ کٮ۪ن ہُنٛد یہِ پرناوُن کر قبول۔ پننہِ بارگاہہِ منٛز کر قبول۔ سٲنۍ گۄناہ کر معاف۔ سٲنۍ حاجت کر روا۔ سٲنۍ مقصد کر روا۔ سٲنۍ